بسم اللہ الرحمن الرحیم وبہ نستعین۔ حضرت آیت اللہ سید عبدالکریم کشمیری قدس اللہ نفسہ الزکیہ کُن منسوب نَوَو نقطو منٛز ٲخری نقطہٕ۔ یتھ مبارک رٮ۪تس منٛز گژھِ نہٕ سٲنۍ توجہ سٲنِس ولی تہٕ سٲنِس امامس نِش ڈلٕنۍ۔ یہِ رٮ۪تھ، یہِ مبارک رٮ۪تھ، یتھ منٛز خداوندِ عالمن دعاہن ہُنٛد خاص اہتمام چھُ تھوٚومُت، یتھ منٛز بندس تہٕ معبودس درمیان رٲبطہٕ قٲیِم گژھنٕکۍ سٲری اسباب فراہم چھِ۔ اتھ رٮ۪تس منٛز پزِ اسہِ بندٕ آسنہٕ کہِ ناتہٕ پننٮ۪ن دعاہن منٛز پنُن امام حضرت صاحب العصر والزمان یاد تھاوُن۔ اسہِ پزِ تِہنٛدِ تعجیلہٕ خٲطرٕ دعا کرٕنۍ، اسہِ پزِ تِہنٛدِ ظہوٗرٕ خٲطرٕ دعا کرٕنۍ۔ أسۍ کرو خداوندِ متعال سٕنٛدِس حضوٗرس منٛز دعا، ییٚمے رٮ۪تہٕ کہِ وسیلہٕ کر تٔمۍ سٕنٛدِس ظہوٗرس منٛز تعجیل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ مبارک رٮ۪تھ، یتھ منٛز بندس تہٕ معبودس درمیان رٲبطہٕ قٲیِم گژھنٕکۍ سٲری اسباب فراہم چھِ۔ اتھ رٮ۪تس منٛز پزِ اسہِ پنُن امام حضرت صاحب العصر والزمان یاد تھاوُن۔ صبحُک گاش۔